السلام علیکم۔ آز بناوو أسۍ یِکوَٹَے سٲری ندٕرۍ مۄنجہِ۔ یِم چھِ واریاہ مَزٕدار گژھان تہٕ پٔکِو کرو أسۍ شروٗع۔ ندٕرۍ مۄنجہِ بناونہٕ باپتھ چھِ مےٚ یہِ اوٚڑ کِلوٗ نِمٕتۍ ندٕرۍ۔ تہٕ ندٕرۍ تھٲے مےٚ گۄڈٕنیتھٕے صاف کٔرِتھ، اتھ تُل مےٚ پٮ۪ٹھٕ یہِ مل ول تہٕ یتھ کٔرۍ مےٚ لۄکٕٹۍ پیٖس۔ لۄکٕٹۍ پیٖس کٔرِتھ چھِ مےٚ یہِ وۄکھُل اوٚنمُت تہٕ وۄکھلس منٛزٕے ترٛاوو أسۍ یہِ اکہِ اکہِ تہٕ دگو ییٚمہِ کاجہِ وٹہِ سۭتۍ۔ یہِ چھُ اَسہِ اَصٕل پٲٹھۍ دَگُن تہٕ مِہیٖنہٕ بَناوُن یِتھَے کٔنۍ، یِتھ کٔنۍ مےٚ بَنوو۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ پھِرو أسۍ یہِ بانَس منٛز الگ کُن تہٕ یَتھ ترٛاوو أسۍ وۄنۍ کارن فلور 2 چمچہٕ، یہِ چھُ آپشنل۔ بیٚیہِ ترٛاوو أسۍ یَتھ نوٗنہٕ چمچہٕ اَکھ، بیٚیہِ ترٛاوو یَتھ جاوین پھٔلۍ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو یَتھ أسۍ یہِ مرژٕ پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ چھُ مےٚ یہِ گنٛڈٕ اکھ نیُک نیُک کوٚرمُت تہٕ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ زیُر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ مِکس مسالہٕ یعنی گرم مسالہٕ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ نیٖلۍ مرژٕوانٛگن، یِمن چھُ مےٚ نیُک نیُک کوٚرمُت، یِم تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ دانہِ ول کَوٕلۍ، یہِ چھُ مےٚ نیُک نیُک کوٚرمُت اَتھ، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ بٲدیان چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یہِ رُہن تہٕ أدرکھ پیسٹ 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ ٹھوٗل اَکھ اوٗرۍ پھٕٹرٲوِتھ۔ ٹھوٗل اَکھ ترٛٲوِتھ ترٛاوٕ بہٕ ییٚتہِ مرژٕوانٛگن پاوڈر اوٚڑ چمچہٕ تہٕ وۄنۍ رلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ اَتھٕ سۭتۍ تہِ ہٮ۪کون رلٲوِتھ تہٕ چمچہٕ سۭتۍ تہِ، یِتھ کٔنۍ تۄہہِ ٹھیٖک باسِوٕ۔ تہٕ أسۍ حظ یَتھ یہِ مِکسچر بنٲیِتھ چھِ أسۍ اَصٕل پٲٹھۍ رلاوان تاکہِ یِم سٲری مسالہٕ رلن اَتھ پانہٕ ؤنۍ۔ تہٕ یہِ چھُ اَسہِ مِکسچر وۄنۍ تیار۔ تہٕ وۄنۍ کیٛاہ کَرو أسۍ؟ وۄنۍ تُلو أسۍ اَتھٕ سۭتۍ، کٔنۍ پیڑٕ چھِ أسۍ بَناوان، یِتھَے کٔنۍ بَناوو أسۍ دۄیو اَتھو سۭتۍ یَتھ یہِ پیڑٕ تہٕ بَناوہوس وۄنۍ مۄنجہِ۔ وٕچھ حظ، گول گول مۄنجہِ بَناوو أسۍ اَتھ۔ وٕچھ حظ، واریاہ سَہَل تہٕ آسان۔ تہٕ یِم بَنایہِ اَسہِ مۄنجہِ وۄنۍ۔ تہٕ یَپٲرۍ کیٛاہ کَرو أسۍ؟ یَپٲرۍ تھٲو مےٚ گیسَس پٮ۪ٹھ یہِ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ وۄنۍ تیٖل۔ تیٖل ترٛاوو ہنا زیادَے پَہمَتھ۔ یہِ چھُ مےٚ رِفاین تیٖل استعمال کوٚرمُت تہٕ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یِم مۄنجہِ اَکہِ اَکہِ ییٚتھۍ تِلَس منٛز۔ یِم چھِ اَسہِ ڈیٖپ فرٛاے کَرٕنۍ، تِکیٛازِ أنٛدرٕ تہِ گژھن یِم یِنۍ۔ تہٕ أڑۍ چھِ کھٮ۪وان شیلو فرٛاے کٔرِتھ تہِ، یِتھ کٔنۍ تۄہہِ خۄش کَرِوٕ۔ تہٕ اَکہِ سایڈٕ یِتھ دِمو أسۍ یَتھ پھِرَن یِتھ کٔنۍ۔ وٕچھ حظ، یِم کِژھ چھِ آمژٕ، آہا ہا، مَزٕدار۔ تہٕ بیٚیہِ سایڈٕ یِتھ تہِ دِمو أسۍ یَتھ بیٚیہِ پھِرَن تہٕ یِم چھِ سانہِ وۄنۍ مۄنجہِ تیار، وٕچھ حظ۔ تہٕ ترٛاوو أسۍ یِم الگ کُن پلیٹَس منٛز۔ وٕچھ کِژھ مۄنجہِ بَنے اَسہِ، آہا ہا، ماشاء اللہ۔ وٕچھِو حظ۔ تہٕ وۄنۍ اوٚن اَسہِ یَپٲرۍ پلیٹ تہٕ پلیٹَس منٛز تھاوہوکھ أسۍ یِم اَکہِ اَکہِ یِتھ کٔنۍ سجٲوِتھ۔ وٕچھ حظ، آہا، ماشاء اللہ، شےٚ مۄنجہِ واژٕ اَسہِ اَتھ پلیٹَس منٛز۔ پٮ۪ٹھٕ ترٛاوو أسۍ یہِ دانہِ وَل، یِم پٔترِ، بیٚیہِ ترٛاوو أسۍ یہِ مرژٕوانٛگُن اَکھ، سجاوون اَمی سۭتۍ۔ تہٕ بیٚیہِ چھِ مےٚ یہِ ژیٚٹِنۍ، چھِ مےٚ مرژٕوانٛگنَن ژیٚٹِنۍ بَنٲومٕژ، ڈوٗنِس تہٕ مرژٕوانٛگنَس، تہٕ أتھۍ سۭتۍ کھٮ۪مہون أسۍ یہِ۔ آہا۔ انشاءاللہ سَمکھو أسۍ بیٚیہِ کینٛژھن نَیَن مَزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔